وَسُن کوٗتاہ گوٚو، میوٗٹھ کوٗتاہ گوٚو، تہٕ فرق کۭژاہ روٗز؟ فرق روٗز اَمہِ دۄہ بس اَکٕے، سۄ گٔے ذاتٕچ۔ ذاتٕچ۔ کیٛاہ شرک اوس نہٕ گژھُن؟ ذاتٕچ فرق روٗز اَکہِ دۄہ۔ یعنی خدا تہٕ نبی یِم گٔے اکھ أکِس نزدیٖک، مگر خدا روٗد تیٚلہِ تہِ خدا، نبی روٗد تیٚلہِ تہِ نبی۔ نبی خدا نہ بن سکا، خدا نبی نہ بن سکا۔ خدا ہیٚکہِ نہٕ نبی بٔنِتھ کینٛہہ، نبی ہیٚکہِ نہٕ۔ بس أتھۍ یوت منٛز روٗز فرق۔ باقی چاہے اطاعت کا معاملہ ہو، چاہے محبت کا معاملہ ہو، چاہے رضا کا معاملہ ہو، اتھ منٛز چھُ خدا تہٕ نبی کُنُے۔ یۄس وۄنۍ آیت منٛز وۄنۍ تِلاوت اتٮ۪ن تۄہہِ ؤنۍ، أتھۍ کرٕ بہٕ وضاحت۔ تٔمۍ کٔر پننہِ وضاحت، مگر بہٕ کرٕ اکھ وضاحت۔ مگر مےٚ باسان سۄ وضاحت یی تۄہہِ سمجھ۔ سۄ گٔے یہِ، والله ورسوله أحق أن يرضوه۔ خدا تہٕ بیٚیہِ خداے سُنٛد رسوٗل چھُ حقدار تاکہِ سُہ یی رٲضۍ کرنہٕ۔ ذات کٔژ چھِ؟ رب چھُ پانہٕ اللہ ورسوله۔ کٔژ آیہِ؟ زٕ۔ ذات کٔژ چھِ؟ مگر یُس بُتھِ ضمیٖر گژھِ استعمال، سُہ تہِ گژھِ گژھُن تثنیُک۔ اتھ منٛز چھُنہٕ جمع آسان کینٛہہ۔ عربیَس منٛز گوٚو نہٕ واحد جمع کینٛہہ۔ عربیَس منٛز گوٚو واحد، پتہٕ گوٚو تثنیہ، تَمہِ پتہٕ گوٚو جمع۔ مثلاً، اردو یا انگلش، انگلش نِمو أسۍ۔ انگلشس منٛز کیٛاہ چھُ؟ Singular, plural. سنگولرس خٲطرٕ یہِ چھُ أکِس خٲطرٕ، یُس ضمیٖر گژھِ استعمال۔ اور یِم اَکہِ کھۄتہٕ زیادٕ آسن، تِہنٛدِ خٲطرٕ چھُ پلوٗرل۔ مگر یُس عربی گرامر چھُ، یُس عربی گرامر چھُ، اَتھ منٛز چھُ أکِس خٲطرٕ گژھان واحد، دۄن خٲطرٕ گژھان تثنیہ، تہٕ دۄیو کھۄتہٕ زیادٕ یِم آسن، تِہنٛدِ خٲطرٕ گژھان جمع۔ تۄہہِ چھو کتھ فِکرِ تران؟ تۄہہِ یِم ایجوکیٹ تِمن ترِ کتھ فِکرِ۔ اور جوانٕے یِم چھِ ضروٗرت۔ بُزرگ ڈلہِ نہٕ پننہِ نِش، پننہِ ہٕنٛدِ نِش کینٛہہ۔ بُزرگس اگر خبر کینٛہہ تہِ کرن نا، یہِ ماز تہِ ژٹن، یہِ پھیرِ نہٕ واپس۔ واپس اگر پھیرِ، ڈلان اگر چھُ، تیٚلہِ چھُ ڈلان جوان۔ بیٚیہِ سُے یُس پڑھاے لِکھاے وول آسہِ۔ تۄہہِ چھو کتھ فِکرِ تران؟ سُے چھُ ڈلان اعتقاد نِش۔ بُزرگ ڈلہِ، ییٚمِس 100 ؤری، 50 ؤری، 60 ؤری گٔے نا اعتقادس پٮ۪ٹھ، سُہ چھُنہٕ ڈلان۔ وۄنۍ اگر وقتی طور تٔمِس اولادن ہُنٛد پٮ۪وان چھُ مانُن، مگر سُہ چھُ آسان ظٲہری۔ دِل چھُ ڈلان تٔمِس، دِل چھُ آسان تیٚلہِ تہِ وَنان یا نبی، یا غوث اعظم۔ تَوَے چھُ جوان نِش ضروٗرت۔ وۄنۍ اگر انگلش منٛز اَسہِ کانٛہہ سینٹنس بَناوُن آسہِ، سینٹنس آسہِ، اَتہِ چھُنہٕ سینٹنس، یُس عربی آیت چھُنہٕ سینٹنس، یہِ چھُ جملہٕ اکھ۔ تُہۍ چھِو کَتھ فِکرِ؟ وۄنۍ اگر انگلش منٛز سینٹنس بَناوُن آسہِ، مثلاً زٕ لٔڑکہٕ چھِ، یِم چھِ کرکٹ گِنٛدان۔ کیٛاہ چھِ گِنٛدان؟ أتھۍ پٮ۪ٹھ بَناوو أسۍ یہِ سینٹنس۔ مثلاً نِمو أسۍ، تۄہہِ کیٛاہ چھُ ناو؟ عمر۔ تۄہہِ کیٛاہ چھُ ناو؟ اشفاق۔ عمر، اشفاق۔ یِم زانن حظ تہٕ یِمنٕے پٮ۪ٹھ بَناوو سینٹنس۔ ہُتہِ کیٛاہ چھُ؟ اللہ ورسولہ کَتہِ؟ انگلش منٛز تہِ نِموکھ أسۍ زٕ۔ Umar and Ashfaq is playing cricket. یہِ چھا صحیح کِنہٕ غلط؟ یہِ چھا صحیح کِنہٕ غلط؟ سیوٚدُے ؤنِو۔ Umar and Ashfaq is playing cricket. یہِ کیٛاہ چھُ؟ غلط۔ کیٛازِ؟ اَتھ منٛز چھُ Umar and Ashfaq are playing. کیٛازِ؟ ذات کٔژ چھِ؟ نفر کٔژ چھِ؟ گِنٛدان کٔژ چھِ؟ زٕ۔ یُس وۄنۍ ضمیٖر بہٕ تۄہہِ استعمال کرٕ، یہِ کیٛاہ گژھِ گژھُن؟ جمعُک صوٗرت۔ گوٚو اَتھ یہِ آر۔ مگر ییٚلہِ وۄنۍ یہِ آیت أسۍ وٕچھو، بس یُتُے وٕچھو۔ اَمہِ پتہٕ وٕچھو یہِ آیت۔ یۄس آیت چھےٚ، اللہ ورسولہ، خدا تہٕ بیٚیہِ خداے سُنٛد رسوٗل چھِ حقدار۔ تاکہِ تِم یِن رٲضۍ کرنہٕ۔ اَتہِ گژھِ آسُن تاکہِ تِم یِن رٲضۍ کرنہٕ۔ تِم اگر وَنو أسۍ دۄنوَے چھِنہ ٹھیٖک، اَتھ کیٛاہ لَگہِ؟ تثنیہ۔ اَتھ کیٛاہ لَگہِ؟ اَتھ لَگہِ تثنیہ۔ تثنیہس منٛز یی ہُما۔ اللہ ورسولہ أحق أن يرضوهما۔ اَتھ یی نہٕ ہُہ، اَتھ یی ہُما۔ اَتہِ کیٛاہ چھُ؟ ہُہ، یُس مےٚ انگلش پٲٹھۍ بنوو یہِ سینٹنس، ژےٚ ووٚنُتھ یہِ چھُ غلط۔ دَپان عربیَس منٛز چھُ غلط۔ دَپان کٕم چھِ مَجا؟ دَپان وۄنۍ کُس توحیٖد پرست چھُ؟ اَمہِ حساب چھُ تیٚلہِ غلط۔ اگر گرٛامیٹِکلی وٕچھو أسۍ، اکارڈنگ ٹُو گرٛامیٹِکلی اگر وٕچھو أسۍ عربی گرٛامر، تیٚلہِ کیٛاہ چھُ؟ اَتہِ گوٚژھ آسُن والله ورسوله أحق أن يرضوهما گوٚژھ آسُن۔ اَتہِ کیٛاہ چھُ؟ ہُہ۔ گوٚو پتہ چلا۔ علاوٕ اگر مےٚ دۄن ہٕنٛز کٔر ذِکِر اور مےٚ توٚگ نہٕ اَتھ منٛز ضمیٖر تہٕ جمع کَرُن کینٛہہ یا تثنیہ کَرُن کینٛہہ، تَتی جمع، تَتی نہٕ تثنیہ کینٛہہ، تو تہِ چھُ وَنان گردن کیٛاہ ضروٗرت غلط۔ وۄنۍ کیٛاہ چھُ وَنان غلط؟ لہذا سُہ چھُنہٕ غلط کینٛہہ۔ دراصل چھُ رۄب اَسہِ ہیٚچھناوان، أسۍ حض چھِ الگ، ذات چھِ الگ، خۄدا تہٕ رسوٗل چھِ الگ۔ مگر رٲض اگر ژےٚ کَرُن آسہِ، رٲض چھِ اَکی ذات۔ اَکٕے ذات۔ ژےٚ چھُے رٲض نبی کَرُن، ژےٚ گوٚوُے خۄدا تہِ رٲض۔ ژےٚ چھے اطاعت نبی سٕنٛز کَرٕنۍ، ژےٚ گٔیی خۄداے سٕنٛز اطاعت۔ اَتہِ چھُنہٕ الگ الگ۔ بنے تو ہم الگ، ذات چھِ الگ۔ ذات چھِ الگ۔ مگر یُس ژےٚ سانہِ خٲطرٕ اکھ جملہٕ یا سینٹنس بناوُن چھُ، تتھ منٛز گژھِ صیغہ آسُن اکُے۔ تتھ منٛز گژھِ ضمیٖر آسُن واحد۔ أسۍ چھِنہٕ الگ کینٛہہ۔ الگ یِم تِہنٛدِ خٲطرٕ یِم الگ آسن۔ خۄدا تہٕ نبی کتٮ۪ن چھُ الگ؟ سُہ چھُنہٕ کانٛہہ مقامٕے۔ ییٚتٮ۪ن خۄدایَن نبی تھوٚو، خۄدایَن پنُن نبی تھوٚو الگ۔ بس اکُے مقام، سُہ گوٚو ییٚتٮ۪ن ذاتُک معاملہٕ آسہِ۔ ییٚتٮ۪ن عبادت آیہِ، آو عبادت آو وننہٕ، تتٮ۪ن آو وننہٕ نبی ژٕ تہِ کر عبادت، تتٮ۪ن آو اسہِ تہِ وننہٕ تُہۍ تہِ کٔرِو عبادت۔ ییٚتٮ۪ن عبادتُک معاملہٕ، سجدٕ کرنُک معاملہٕ، تتٮ۪ن چھُ نبی تہِ کران سجدٕ، نبیَس پتہٕ چھُ صحابی تہِ کران تٔمۍ سٕے خۄدایس، نبیَس چھُ سجدٕ کران۔ تیٚلہِ ہسا میانیو عزیٖزو، ییٚمِس نبی سُنٛد خیال رۄب یوٗتاہ تھایہِ، أسۍ تِم یُس یہِ بوزِ، تیٖتیٛاہ گژھِ سوال جواب۔ اَتھ کیٛازِ چھُو نہٕ تۄہہِ، اگر سٲرسٕے تۄہہِ کریکشن کٔرِو، اگر تۄہہِ بُخاری منٛز تہِ حدیث نٮ۪بر کٔرِو، اگر تۄہہِ ادب المفرد منٛز تہِ حدیث نٮ۪بر کٔرِو، یہِ کیٛاہ چھا پننہِ آیہِ خۄشبوٗ تَمہِ آیہِ؟ اَتھ آیتس کیٛاہ چھُ وَنان؟ اگر خۄدا تہٕ نبی اَکُے بنیومُت چھُ، اَکٕے آیت چھَنہٕ یہِ کینٛہہ، بلکہِ چھِ ہتہٕ منٛزے آیتہٕ تِم، یِمن آیتن منٛز اللہ تعالیٰ ہن دۄن ہُنٛد چھُ ذِکر کوٚرمُت، مگر ضمیٖر چھُنہٕ بُتھِ واحد کوٚرمُت استعمال، تَتٮ۪ن چھُ تثنیہ ذِکر۔ وۄنۍ چھُ اکھ اِشارٕ کوٚرمُت۔ أسۍ حض چھِ الگ الگ خۄدا تہٕ نبی، مگر ذاتس منٛز چھِ الگ۔ مگر اگر ژےٚ محبت کرُن آسہِ نا محبت، یُس محبت نبی سۭتۍ چھُ کرُن، سُے محبت گوٚو کٔمِس سۭتۍ؟ اگر چھُنہٕ دَپان وۄنۍ مےٚ کوٚر آز نبی سۭتۍ محبت، سُہ ما کرٕ خۄدایَس سۭتۍ؟ نہ، نہ، نہ۔ نبی ییٚلہِ تور تھوٚو، تٔمۍ سۭتۍ تٔمی تھوٚو خۄدا۔ تہٕ بہرحال میانیو عزیٖزو، یہِ چھُ قُرب، یہِ چھُ نزدیٖکی، یہِ چھُ اَتھ دربارس اللہ تعالیٰ ہن تھٲومٕژ وُسعت، یُس نبی سُنٛد بنہِ سُے بنہِ، مگر یُس اَمہِ دربارٕ منٛز مردوٗد گوٚو۔ کَمہِ دربارٕ منٛز؟ ییٚمہِ نبی سٕنٛدِ دربارٕ منٛز مردوٗد آو قرار دِنہٕ۔ تَوَے ییٚلہِ وٕچھو أسۍ، ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما۔ ییٚمہِ ساتہٕ أکِس بنٛدس گۄناہ گژھِ، أمِس کتہِ میلہِ معٲفی؟ خۄدایس نِش۔ کُس نا مطلب؟ رۄب سُنٛد دربار چھُ مسجد، رۄب سُنٛد دربار چھُ کعبہٕ۔ اَتی منٛگو خۄدایس، خۄدایا، اَسہِ دِ معٲفی، اَسہِ گٔے غلطی۔ مگر رۄب دَپان، نہ، اگر غلطی گژھِ، ولو أنهم إذ ظلموا أنفسهم، اگر تُہۍ تیوٗتاہ گۄناہ کٔرِو، پننٮ۪ن نفسن پٮ۪ٹھ کٔرِو تُہۍ ظُلم، پنٕنۍ نفس کٔرِو نفسن پٮ۪ٹھ کٔرِو تُہۍ ظُلم۔ جاءوك، پوٚز گٔژھِو تُہۍ، فاستغفروا الله، رۄب سُنٛد مغفرت ژھانٛڈنہٕ خٲطرٕ، واستغفر لهم الرسول، مگر گٔژھِو در دربارِ محمد۔ یہِ ما گوٚو شرک؟ اَتھ سٲرسٕے کُن ناو شرک۔ مگر رۄب دَپان، آ، شرک کرن والٮ۪ن۔ ییٚلہِ ہا نبی ژےٚ معاف کَری نا، تیٚلہِ ہا کَرے بہٕ ژےٚ معاف۔ مگر اگر نہٕ نبیَن ژےٚ معاف کوٚرنَے، لہذا بہٕ تہِ ہٮ۪کہٕ نہٕ معاف ژےٚ کٔرِتھ۔ گوٚو دربار ییٚلہِ وٕچھو أسۍ، دربار، تہٕ کُنہِ دربار منٛز کَری ژےٚ اللہ تعالیٰ معاف، یَتھ دربارَس نسبت آسہِ کٲنٛسہِ ذاتَس سۭتۍ، جناب محمد رسول اللہ۔ ہے مسجد ہا مسجد، منافقو بنٲے مسجد، سورہ توبہ اندر چھِ آیت۔ منافقو بنٲے مسجد، مگر تِمن اوس مقصد نبیَس خلاف مسجد بناوٕنۍ۔ اللہ تعالیٰ ہن کیٛاہ کوٚر؟ دوٚپُن، یہِ چھِ مسجد ضرار۔ ضرار گٔے یُس دوٗرٮ۪ر گٔے۔ لہذا یہِ مسجد چھِ مسجد، اَمہِ پتہٕ تاریخ وٕچھِو، سۄ مسجد تَمہِ خٲطرٕ گٔے نبی رحمت کھڑا، صحابہ وٲتۍ، سۄ مسجد آیہِ زالنہٕ۔ آز ییٚتھۍ مسجد منٛز نبی سٕنٛز توہین یِوان کرنہٕ، ییٚتھۍ مسجد منٛز وننہٕ یِوان نبی سُنٛد علم۔ حنفی، حنفی ڈانٛوڈول پاس کیٛاہ؟ ڈانٛوڈول پاس۔ یہِ چھا ڈَماڈول پَتہٕ جان۔ ژٕ کوٚر آسان دُنیاہُک کانٛہہ عہدیدار تہِ؟ ژٕ کوٚر آسان کانٛہہ مُقرر زیُٹھ تہِ؟ یہِ چھَنہٕ نبی سٕنٛدِ دربارَس منٛز ڈَماڈول پالیسی چلان۔ یَتھ مسجد منٛز نبی سٕنٛز گُستاخی کرنہٕ آیہِ، تاریخ چھِ اَسہِ وَنان سۄ مسجد چھِ زالٕنۍ۔ سۄ چھَنہٕ مسجدٕے۔ یہِ چھُ قرآن، یہِ چھُ قرآن سورہ توبہ۔ ژٕ کَتہِ چھُکھ منٛز؟ مسجد چھِ سۄے، یَتھ مسجد منٛز نبی سٕنٛدۍ نعت یِن پَرنہٕ۔ مسجد چھِ سۄے، یَتھ مسجد منٛز نبی سُنٛد علمِ غیب یی بیان کرنہٕ۔ یَتھ منٛز وننہٕ یِیہِ، نبی صٲبَس ٲس نہٕ ییٖژاہ تہِ پتہ، یہِ دیوار پتھ کُن کیٛاہ چھُ گژھان۔ تَتھ تہِ وَنکھا مسجد۔ تَتھ تہِ وَنکھا مسجد۔ یہِ کۄس ڈَماڈول پالیسی چھِ؟ بیٚیہِ چھُ پَتہٕ وَنان، ہُم تہِ چھِ مُسلمان، یِم تہِ چھِ مُسلمان۔ یہِ چھَنہٕ کینٛہہ ڈَماڈول پالیسی۔ بہٕ چھُس کَتھ وَنان ہمیشہٕ مسلہٕ تُلِتھ۔ پتہٕ آسہِ کانٛہہ جواب ضروٗرت، سُہ چھُس بہٕ دِوان اِنشاءاللہ، حدیث و قرآن سۭتۍ۔ یِژھ کَتھ چھَنہٕ کینٛہہ۔ تَلہٕ حظ بَڑٕ اَکھ حظ بَڑٕ۔ دَپان ہا میٛانیو عزیٖزو، اَتھ چھُ، بہٕ چھُس کُنہِ پوسٹ کَران، بہٕ چھُس کینٛہہ، بلکہِ کَتھ گژھِ آسٕنۍ استغفر اللہ۔ اَتھ منٛز چھَنہٕ کانٛہہ ڈَماڈول پالیسی کینٛہہ۔ سُہ کَتھ کٔرِتھ وَنان؟ مسجد چھِ سۄے، یَتھ منٛز تعریٖف گژھان خۄدایہِ سٕنٛز بیٚیہِ رسوٗلِ خۄدایہِ سٕنٛز۔ چھَنہٕ مسجد، رۄب سٕنٛز مسجد چھَنہٕ کینٛہہ، رۄب سٕنٛز مسجد۔ یَتھ وَنو بیت اللہ، رۄب سٕنٛز مسجد، رۄب سُنٛد گَرٕ، سۄ تہِ نہٕ کینٛہہ۔ کیٛاہ معاملہٕ چھُ؟ أکِس نبی سُنٛد معجزٕ چھُ دِنہٕ یِوان۔ أکِس نبیَس یُس معجزٕ چھُ دِنہٕ یِوان، یہِ چھُ آسان پننہِ زمانہٕ مُطابق۔ اَتھ منٛز بتاوٕ بہٕ تِژھ کَتھ تۄہہِ، سٲری مسلہٕ گژھن حل اِنشاءاللہ۔ کَتہِ کِنۍ؟ لہذا بہٕ کَرٕ اَتھ وضاحت۔ أمۍ کوٚر بَڑٕ اَصٕل اندازَس منٛز۔ تہٕ مگر تٔمِس یُس پَنُن پیوٚو، سُہ کَرٕ بہٕ بیان۔ بہتر گوٚو یی، ٹھیٖک چھا؟